بسم الله الرحمن الرحيم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم۔ یہِ چھِ ژوٗرِم قسط سیرت پاکٕچ سٲنۍ تُہنٛدِس خدمتس منٛز۔ آز یُس سون موضوع چھُ، سُہ چھُ بلد امین، امنُک سُہ شہر، ییٚمیُک انتخاب پروردگارن حضرت جناب محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدِ بعثت خٲطرٕ فرموو۔ ظاہراً ساروٕے کھۄتہٕ برونٛٹھ کائناتس منٛز پٲدٕ سپدن وٲلۍ حضرت جناب محمد عربی صلی اللہ علیہ وسلم، اور یِنس منٛز، بعثتس منٛز ساروٕے کھۄتہٕ ٲخرس پٮ۪ٹھ۔ اور ساروٕے کھۄتہٕ ٲخرس پٮ۪ٹھ یِنہٕ کہِ باوجوٗد یِم تہِ امہِ برونٛٹھ مبعوث آیہِ فرماونہٕ، تمام پیغمبر علیہم الصلوۃ والسلام، مگر ساروٕے کھۄتہٕ ٲخرس پٮ۪ٹھ یِنہٕ واجیٚنۍ یۄس ہستی چھےٚ، سۄ بنٲے پروردگارن گۄڈٕنِکٮ۪ن سارنٕے ہٕنٛز امام، اور لقب پیوٚو امام الانبیاء صلی اللہ علیہ وسلم۔ وۄنۍ چھُ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدِ مسکنُک انتخاب فرماوُن پروردگار، ییٚتٮ۪تھ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن ہٕنٛز ولادت ییٚتٮ۪تھ سپدٕنۍ چھےٚ، ییٚتٮ۪تھ تِہُنٛد کینٛژس ٹایمہٕ خٲطرٕ ہجرت برونٛٹھُک مسکن پروردگارن تیار چھُ فرماوُن، وۄنۍ چھےٚ تمِچ تیٲری۔ اور تمہِ کُے تذکر کرو کہ پروردگار سٕنٛز ذات یۄس چھےٚ، ظاہری طور اگر انسان عقلاً سونٛچہِ ہے کہ سۄ بستی کِژھ آباد بستی گٔژھ آسٕنۍ، تتٮ۪تھ کیُس خوٗبصوٗرت پہاڑ گژھِ آسٕنۍ، تتٮ۪تھ کٕم خوٗبصوٗرت آبشار گژھِ آسٕنۍ، تتِکۍ لُکھ کۭتیاہ تابعدار تہٕ فرما بردار تہٕ مالدار گژھِ آسٕنۍ، مگر پروردگار سٕنٛز یۄس ذاتِ اقدس چھےٚ، یِتھ کٔنۍ انسانن ہٕنٛدٮ۪ن دِلن دِماغن منٛز تمیُک تصور چھُ ناممکن، تِتھے کٔنۍ چھُ پروردگار سٕنٛز یِم کامہِ چھےٚ، تِم تہِ چھنہٕ سانٮ۪ن عقلن منٛز یِنہٕ واجنہِ کامہِ کینٛہہ۔ عقلی لحاظ اگر یہِ سٲرٕے گردش چھُ کران کہ سۄ بستی کِژھ بستی گٔژھ آسٕنۍ، مگر پروردگارن کٔر سۄ بستی مقرر، یتھ قرآنن ووٚن، بواد غیر ذی زرع عند بیتک المحرم۔ حضرت سیدنا ابراہیم علیہ الصلوۃ والسلام، یِم تمہِ وِزِ مُلکِ شامس منٛز چھِ، 1500 کلومیٹر دوٗر، یِمن آو حکم فرماونہٕ کہ پنٕنۍ اہلیہ تہٕ پنُن شیرخوار یُس بچہٕ چھُ، یہِ ترٲوِون بواد غیر ذی زرعس منٛز نِتھ، یہِ ترٲوِون مکۃ المکرمہ چٮ۪ن تِمن بیابان وادین منٛز نِتھ۔ اور یِہوٚے عمل فرموو حضرت سیدنا ابراہیم علیہ الصلوۃ والسلامو کہ پنٕنۍ یہِ اہلیہ تہٕ شیرخوار، یہِ نُندٕ بون حضرت سیدنا اسماعیل علیہ الصلوۃ والسلام ہٮ۪تھ درٛاے، سفر کوٚرُکھ شروع اور کینٛہہ دۄہ بعد وقت گُزٲرِتھ وٲتۍ مکۃ المکرمہ ہٕچ تِمن بیابان وادین منٛز، ییٚتٮ۪تھ انسان دۄہلی ڈر تہٕ خوف اوس محسوٗس کران۔ توٚت واتنٲوِتھ ییٚلہِ رۄخصت لٔگۍ سپدنہِ حضرت سیدنا ابراہیم علیہ الصلوۃ والسلام پننہِ اہلیہ تہٕ پننِس لختِ جگرس نِش، اہلیہ درٛاے پتہٕ پتہٕ، یِمن ٲس نہٕ خبر کینٛہہ کہ اسہِ سۭتۍ یُس معاملہٕ سپدن وول چھُ، سُہ کیٛاہ چھُ۔ حضرت ابراہیم علیہ الصلوۃ والسلامو تہِ ہیوٚک نہٕ زبٲنۍ مبارکہٕ یِمن سۭتۍ کانٛہہ تیُتھ کلام فرمٲوِتھ۔ ٲخٕر کار چھِ حضرت ہاجرہ علیہ الصلوۃ والسلام یورے حضرت ابراہیم علیہ الصلوۃ والسلامن فرماوان، کیٛاہ تۄہہِ ترٛٲووا اسہِ یتھٕے وادی منٛز، بیابان وادی منٛز؟ حضرت ابراہیم علیہ الصلوۃ والسلامو فرموو اقرار۔ اور دوٚیِم سوال فرموو حضرت ہاجرہ علیہ الصلوۃ والسلامو، کیٛاہ ییٚتہِ روزُن چھا پروردگارن تۄہہِ حکم دیُتمُت کہ یِم ترٛٲوزیوکھ أتتھٕے؟ حضرت سیدنا ابراہیم علیہ الصلوۃ والسلامو فرموو کہ ہاں، یہِ چھُ پروردگار سُنٛد فٲصلہٕ۔ ییٚمہِ کہِ بعد یہِ پارسا خاتوٗن جوابن چھِ فرماوان کہ تیٚلہِ ہیٚکہِ نہٕ اللہ تعالیٰ اسہِ ضایہِ دِتھ گژھنہٕ کینٛہہ تہِ نہٕ، تیٚلہِ گٔژھِو تُہۍ پروردگارس حوالہٕ۔ کینٛہہ وقت گُزریو، دۄہ گُزرے، ہفتہٕ گُزرے، رٮ۪تھ گُزرے۔ حضرت ہاجرہ علیہ الصلوۃ والسلامن یِمن ماجہِ پترن نِش یُس یہِ زادِ راہ اوس، یہِ سپدیو ختم۔ حتیٰ کہ تریش چنُک یُس آب چھُ آسان، سُہ آب تام روٗد نہٕ موجوٗد کینٛہہ۔ مشہوٗر واقعہ چھُ یہِ صفا مروہٕچ یۄس یہِ پہاڑی چھےٚ، ییٚتٮ۪تھ حجاج کرامن ستھ چکر لاگٕنۍ ضروٗری چھِ حجس منٛز، عمرہس منٛز چھِ تِم تتٮ۪تھ سعی صفا مروہ کران۔ یہِ چھےٚ سۄے جاے کہ ییٚمہِ وِزِ یِمن زادِ راہ ختم سپدیو، آب تہِ چھُنہٕ، تریش چنس سُم چھُنہٕ تریش دان تہِ کینٛہہ۔ حضرت ہاجرہ علیہ الصلوۃ والسلام چھےٚ درٛوڑ درٛوڑ کران صفا تہٕ مروہس درمیان۔ ستھ چکر چھِ یِمو یہِ آب ژھانٛڈنہٕ خٲطرٕ اتھ منٛز لگٲمٕتۍ۔ حضرت ہاجرہ علیہ الصلوۃ والسلامن اوس دلس منٛز یہِ یقین، سُے لفظ یُس پننِس خاندارس فرمایاکھ کہ اللہ تعالیٰ دِیہِ نہٕ اسہِ ضایع گژھنہٕ کینٛہہ۔ آب ییٚلہِ ختم سپدیو، یِمن اوس دلس منٛز یقین، پیوست یقین کہِ ییٚتٮ۪تھ آسہِ آب ضروٗری، مگر اسہِ چھُنہٕ سُہ اتھِ یِوان کینٛہہ، اسہِ چھُنہٕ سُہ نظرِ یِوان کینٛہہ۔ سُہ آب ژھانٛڈنہٕ خٲطرٕ چھِ درٛونٛڈ درٛونٛڈ کران اور اکہِ پہاڑی پٮ۪ٹھ بیٚیِس پہاڑی۔ اتھ اثناہس منٛز ییٚمہِ وِزِ حضرت اسماعیل علیہ الصلوۃ والسلام نظرو ڈلان چھِ، بیٚیہِ چھِ تھزرس کھسان، تتہِ پٮ۪ٹھ تراوان کہِ میون یہِ لختِ جگر چھا صحیح سلامت، اور تتہِ پٮ۪ٹھ چھِ بیٚیہِ درٛونٛڈ درٛونٛڈ کران آب ژھانٛڈنس منٛز تہٕ یہِ وٕچھنس منٛز دِل کہِ یقین سۭتۍ۔ ییٚمہِ وِزِ ٲخری چکر اوس، اللہ تبارک و تعالیٰ ہن سوٗزۍ حضرت سیدنا جبریل علیہ الصلوۃ والسلام۔ ییٚتٮ۪تھ حضرت سیدنا اسماعیل علیہ الصلوۃ والسلام چھِ تشریف فرما، اتٮ۪تھ ترٛوو یِمو پنُن پر اتھ زٔمیٖنس پٮ۪ٹھ، ییٚمہِ سۭتۍ یہِ آبُک اکھ چشمہٕ سپدیو۔ فوارن سۭتۍ، یِتھ کٔنۍ فوارٕ چھُ اُبلان آسان، یِتھ کٔنۍ فوارٕ چھُ آب تھوٚد کھالان، یِتھے کٔنۍ کھوٚت اتہِ زٔمیٖنہِ منٛز اکھ چشمہٕ اکھ، یتھ کُن نظر پیٚیہِ حضرت ہاجرہ علیہ الصلوۃ والسلام تہٕ درٛونٛڈان درٛونٛڈان آے اور اتھ بنووُکھ أنٛدۍ کِنۍ اکھ بند کہِ یہِ آب گوٚژھ نہٕ اتہِ پٮ۪ٹھ وۄنۍ دوٗر دوٗر نیرُن پھیلُن، اور بنوو یِہس أنٛدۍ پٔکۍ اتھ اکھ بند اکھ، میٚژِ ہُنٛد ڈکھ اکھ، ڈکھ دِتھ تھووُکھ یہِ آب اتٮ۪تھ جمع کٔرِتھ، یُس آب، آبِ زمزم، از تہِ چھِ حجاج کرام عمرہس پٮ۪ٹھ گژھن وٲلۍ تبرکاً پنُن گرٕ تتہِ پٮ۪ٹھ انان۔ بہرحال، وقت لوٚگ برونٛٹھ کُن گُزران۔ اختصار سان کرٕ بہٕ عرض کہِ اتھٕے اثناہس منٛز، اتھٕے دورس منٛز، کہِ یتھ دورس منٛز یِم زٕ ماجہِ پتھر چھِ اتہِ، کینٛہہ کالا بعد چھُ اکھ قبیلہٕ یِوان، یہِ چھُ دوٗری وٕچھان کہِ اتھ بیابان وادی پیٚٹھۍ کِنۍ چھِ پرندٕ گردش کران، اور یِمن گوٚو پننہِ جایہِ احساس کہِ شاید چھُ اپٲرۍ کتہِ تام آب، اس لیے اسہِ تہِ پزِ اوٚتتھ گژھُن۔ اگر اتٮ۪تھ آب آسہِ، أسۍ تہِ ترٛاوو پنُن ڈیرٕ اتٮ۪تھ۔ اتھ قبیلس اوس ناو قبیلہ جرہم۔ ییٚلہِ یہِ قبیلہ جرہم اوٚتتھ ووت، اتٮ۪تھ وٕچھِکھ زٕ ماجہِ پتھر، تِم تہِ گٔے پننہِ جایہِ تعجبس منٛز مبتلا، حیران و پریشان۔ بہرحال، یِمو ہیٚژ اجازت حضرت ہاجرہ علیہ الصلوۃ والسلامس کہِ أسۍ تہِ کرہو ییٚتٮ۪تھ پنُن مقام طے، أسۍ تہِ ٹھہراو ییٚتٮ۪تھ، أسۍ تہِ ترٛاوہو ییٚتٮ۪تھ پنُن پڑاو۔ حضرت ہاجرہ علیہ الصلوۃ والسلامو دِژ یِمن اجازت، اور یہِ قبیلہ جرہم، أمۍ قبیلن تہِ ترٛوو اتٮ۪تھ پڑاو۔ وٕچھان وٕچھان بنے یہِ اکھ بستی اکھ، اور توٚتام وقت گُزران ووت، وقت حضرت سیدنا ابراہیم علیہ الصلوۃ والسلامن ہُنٛد، یِم آے نظرِ گُزرِ پننٮ۪ن یِمن، یِم اتٮ۪تھ یہِ اہل و عیال ترٛوومُت اوس، پنٕنۍ اہلیہ تہٕ پنُن یہِ لختِ جگر۔ تمہِ وِزِ یہِ اوس سُے وقت کہِ ییٚمہِ وقتہٕ حضرت سیدنا ابراہیم علیہ الصلوۃ والسلامن خواب آو کہِ پنُن لختِ جگر کٔرِوُن ذبح۔ امہِ پتہٕ یُس واقعہ سپدیو، پروردگارن فرمو بیٚیہِ اکھ حکم، اور حضرت جبریل علیہ الصلوۃ والسلامن ہٕنٛدۍ ذٔریعہٕ آیہِ نشانات ہاونہٕ بیت اللہ کہِ تعمیٖرُک۔ اور پتہٕ ییٚمہِ ساتہٕ یہِ آزمٲیش ہٕنٛز گٔڑ ییٚمہِ ساتہٕ گُزرے، یہِ خوابہٕ واجِنۍ حضرت سیدنا اسماعیل علیہ الصلوۃ والسلامس ذبح کرن واجِنۍ گٔڑ، تمہِ پتہٕ لوگ یِمو دۄشوٕنی مٲلۍ پتھرو کعبۃ اللہ تعمیٖر کرُن، یتھ کعبۃ اللہ کِس تعمیٖرس منٛز حضرت سیدنا ابراہیم علیہ الصلوۃ والسلامو دعا فرمٲے، "رب اجعل هذا بلدا آمنا"، اور پتہٕ بنیو تہِ واقعہ تی، گویا حضرت سیدنا ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدِ دوبارٕ یِنس تام بنیو اکھ شہر اتٮ۪تھ یُس آباد سپدیو، اکھ بستی اتٮ۪تھ یۄس آباد سپدے۔ اور حضرت جناب محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدۍ دادا جان، لکڑ داد ییٚمِس ونان چھِ، حضرت قصین تام چھُ روایتس منٛز آمُت کہِ توٚت تام چھُنہٕ اتہِ مضبوٗط مکان، بلکہِ چھپرن منٛز چھِ تِمو گُزارٕ کٔرمٕتۍ۔ مضبوٗط مکان بناونس ٲسۍ تِم عار محسوٗس۔ اتھ بیت اللہ شریفس آس پاس اوس نہٕ کانٛہہ تہِ مضبوٗط تہٕ چھت وول مکان کینٛہہ۔ بے ادبی ٲس یِوان یہِ سمجھنہٕ کہِ مضبوٗط مکان یی بناونہٕ یا چھت وول مکان یی بناونہٕ۔ بہرحال، ازُک یُس ژوٗرِم قسطُک یہِ سون سبق اوس، یہِ چھُ اوٚتتھ تام۔ انشاءاللہ اتہِ برونٛٹھ آسہِ بیٚیِس ویڈیوس منٛز۔ اللہ تبارک و تعالیٰ تھٲوِن سٲنۍ یہِ محنت، سون یہِ ٹوٗٹا پھوٗٹا ونُن، تُہُنٛد یہِ دِلہٕ سۭتۍ شوقہٕ سان بوزُن پننِس بارگاہس منٛز قبوٗل، اور پوٗرٕ اُمت مسلمہ خٲطرٕ بنٲوِن اتھ رفعتُک اور بلندی یِہُنٛد سبب، باعث نجات تہٕ باعث مغفرت۔ وما علينا إلا البلاغ۔